السلام علیکم دوستو، کیسے ہو؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھیں۔ نبی کائنات صلی اللہ علیہ وسلم ماہ رمضانٕچ عظمت بیان کران۔ ییٚمہِ ساتہٕ یہِ حدیث نبی رحمت صلی اللہ علیہ وسلم بوٗزِو اور واریاہ خۄش گٔژھِو تُہۍ، کیٛاہ اَسہِ خٲطرٕ چھا یہِ انعام؟ مگر حدیث نبی رحمت صلی اللہ علیہ وسلم بوزنہٕ برونٛہہ چھِ مےٚ کینٛہہ گُزٲرِش تۄہہِ کرنہِ۔ اگر 100 کلومیٹر، 200 کلومیٹر دوٗرِ اعلان گژھِ، اَسہِ چھِ رۄپیہِ 10 لچھ بٲگراوٕنۍ، تمام مسلمان گژھو اور تِم رٹنہِ لٲنہٕ لگاوو، پانہٕ ؤنۍ ہٮ۪مو لڑٲے، نہ مےٚ نتہٕ مےٚ چھِ رٹُن۔ اگر گورنمنٹ اعلان کرِ، اَسہِ چھِ آز یہِ سکیٖم دِنۍ، لٲنہٕ لگن بینکن پٮ۪ٹھ، دفترن پٮ۪ٹھ لگن لٲنہٕ، کیازِ گورنمنٹن کوٚر اعلان، اَسہِ چھُ تۄہہِ یہِ فٲیدٕ دیُن۔ نبی کائنات صلی اللہ علیہ وسلم فرماوان، یُس انسان روزدرس حلال رزق سۭتۍ افطار کرنایہِ، فرمو نبی کائنات صلی اللہ علیہ وسلم، پوٗرٕ ماہ رمضانس چھِ تس خٲطرٕ دعایہِ مغفرت کران فرشتہٕ۔ پوٗرٕ ماہ رمضانس فرشتہٕ کران أمِس خٲطرٕ مغفرتُک دعا۔ دوٚیِم عظمت کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم بیان، شب قدرٕکۍ دۄہ ہسا کرِ تس سۭتۍ مصافحہ، دست بوس ہسا کرِ، اتھٕ واس ہسا کرِ حضرت جبریل امین، یُس ماہ رمضانس روزدرس حلال رزق سۭتۍ افطار کرناو۔ کوتاہ سہل طریقہٕ چھُ، مگر أسۍ نہٕ اپناوان کینٛہہ۔ کٲفی آسان طریقہٕ چھِ اَسہِ پننٮ۪ن گُناہن مغفرت کرناوُن، مگر اَسہِ چھُنہٕ تگان کینٛہہ۔ أسۍ چھِ توتہِ بُرٲیی منٛز مُبتلا گٔمٕتۍ۔ أسۍ چھِ آز انڈیہُک، پاکستانُک میچ وٕچھان، اَمہِ پتہٕ چھِ وٕچھان اُہُنٛد سکور وٕچھان، کنٹِنیو بیٚہوان اَتھ سکورس پٮ۪ٹھ، ترٲیِل تہِ گژھان أمِس۔ حتیٰ مسجدن منٛز تہِ ٲسۍ سکور وٕچھان، پاکستان کوٚت ووت۔ اے نادانہٕ، ژٕ چھُکھ یِمن ہُنٛد سکور وٕچھان، ژےٚ چھا پنُن سکور وٕچھمُت؟ ماہ رمضانس مےٚ کۭژاہ عمل کٔر، مےٚ کۭژاہ نیکی کٔر؟ کیونکہ یہِ چھِ أمِس پتھ۔ یہِ چھِ بیٚکہِ سُنٛد عزت وٕچھان، یہِ کوتاہ ووت برونٛہہ، مگر یُس پنُن یہِ عزت، یہِ چھِ أمِس گِران۔ پنُن سکور چھُ ڈاوُن گژھان۔ ییٚلہِ یِم حرکت چھُکھ کران ژٕ، مسجد منٛز چھُکھ ژٕ سکور وٕچھان۔ ہُہُنٛد سکور بڑاونہٕ چھُکھ ژٕ وٕچھان، مگر یُس ژےٚ پنُن سکور، عملہِ ہُنٛد سکور چھُے، یہِ چھُ ژےٚ بۄن گژھان، ڈاوُن گژھان۔ اس لیے پزِ اَسہِ ماہ رمضانس عزت کرُن اور بیٚیہِ پزِ اَسہِ حدیث نبی رحمت صلی اللہ علیہ وسلم اتھ پٮ۪ٹھ عمل کرٕنۍ۔ اور یہِ چھُ آز ٹایم، یہِ چھُ آز موقعہٕ اَسہِ پننٮ۪ن گُناہن مغفرت کرنُک۔ نٔیِس ویڈیوس تام کٔرِو انتظار۔ السلام۔